أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قلتم يا موسى لن نؤمن لك حتى نرى الله جهرة فأخذتكم الصاعقة وأنتم تنظرون. ثم بعثناكم من بعد موتكم لعلكم تشكرون. وظللنا عليكم الغمام وأنزلنا عليكم المن والسلوى. كلوا من طيبات ما رزقناكم وما ظلمونا ولكن كانوا أنفسهم يظلمون. وإذ قلنا ادخلوا هذه القرية فكلوا منها حيث شئتم رغدا وادخلوا الباب سجدا وقولوا حطة نغفر لكم خطاياكم وسنزيد المحسنين. فبدل الذين ظلموا قولا غير الذي قيل لهم فأنزلنا على الذين ظلموا رجزا من السماء بما كانوا يفسقون. وإذ استسقى موسى لقومه فقلنا اضرب بعصاك الحجر فانفجرت منه 12 عينا قد علم كل أناس مشربهم. كلوا واشربوا من رزق الله ولا تعثوا في الأرض مفسدين. آمنت بالله صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم استر عوراتنا وآمن روعاتنا. اللهم لا تقتلنا بغضبك ولا تحلقنا بعذابك وعافنا قبل ذلك. اللهم إنا نسألك علما نافعا ورزقا حلالا طيبا واسعا وعملا صالحا متقبلا. اللهم إنا نعوذ بك من قلب لا يخشع ونفس لا تشبع وعلم لا ينفع ودعوة لا يستجاب لها. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما. آمين ثم آمين. السلام عليكم ورحمة الله وبركاته. مش فاهمين تو اسف سوري. آخر عقد إن شاء الله. تمام، حمد ثناء، تمام مدح، تمام تعريف، تمام شكر. صرف تصرف الله تعالى وحده لا شريك سكن يوسس يت بلاتفورمس بدي هات ديجيتال بلاتفورمس فور سم خوان شو يت مز اس قران سمجنج كوشش كران یہ چھ اللہ تعالیٰ سند فضل و کرم، یہ اللہ تعالیٰ سن عنایت، یہ اللہ تعالیٰ سن سعادت سہ یھان زم رچ کا کرنے کیاز کہ سب سے بہترین لوگ تم یم قرآن پران تو پرنا یم قرآن ہچن تو ہچنا تو اللہ تعالیٰ بنوین اس تمن سارنی مز یم قرآن پران بی پرناوان یم قرآن ہچناوان یم ہچان بی ہچناوان اس سری قرآن سٹوڈنٹ اس سری قرآن طالب علم اللہ تعالیٰ کرین یہ کوشش قبول
بیٚیہِ کٔر اِنسانَن گۄنہَن مغفرت، بیٚیہِ دِنۍ اَسہِ توفیٖق زِ أسۍ کَرو دیٖنٕچ خدمت مَرنہٕ کِس دَمَس تانٮ۪تھ. تہٕ بہٕ باو تۄہہِ چَتَس زِ یِم قرآنہِ کلاس چھِ گژھان اَمی غرضہٕ خٲطرٕ زِ أسۍ سَمجھو یہِ قرآنہِ شریٖف، تَمہِ پَتہٕ أسۍ کَرو یہِ قرآنہِ شریٖفٕکۍ احکام کَرو أسۍ اٮ۪پلاے پنٛنِس پانَس پٮ۪ٹھ، تَمہِ پَتہٕ أسۍ کَرو کوٗشِش یہِ قرآنہِ شریٖفٕکۍ احکام یَتھ زٔمیٖنَس پٮ۪ٹھ نٲفِظ کَرنٕکۍ. یہِ چھُ سون ٹارگیٹ، یہِ چھُ سون مقصد. یہِ گژھِ نہٕ پنٛنیو نظرو دوٗر تھاوُن کینٛہہ. بیٚیہِ رسول پاک صلی اللہ علیہ وسلم چھِ فرماوان بلغوا عنی ولو آیہ، میانہِ طرفہٕ تُہۍ واتنٲیِو، بلغوا واتنٲیِو، یوٗ سپرٛیڈ اِٹ، یوٗ ایٚکٕسپینٛڈ اِٹ، تُہۍ واتنٲیِو، آپ پہنچاوو عنی میانہِ طرفہٕ ولو آیہ، اگر یہِ صرف اکھ آیت چھِ، اگر یہِ صرف اکھ کتھ چھِ. اینڈ وین اِٹ کمس ٹُو قرآن، ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران قرآنہِ شریٖفٕچ، تَمہِ ساتہٕ کیاہ گژھِ سون یہِ اپروچ آسُن، تَمہِ ساتہٕ کیاہ گژھِ سون معموٗل آسُن زِ أسۍ گژھو قرآن کِس بُنیادس پٮ۪ٹھ کتھ کرٕنۍ، أسۍ گژھو سُنت کِس بُنیادس پٮ۪ٹھ کتھ کرٕنۍ. تہٕ تیٚلی یہِ چھِ اَسہِ، مطلب بہٕ چھُس بار بارہا یہِ وَنان، پنٕنِس پانَس یاد دیٛاناوان، بیٚیہِ تۄہہِ سارنٕے یاد دیٛاناوان زِ أسۍ چھِنہٕ یَتھ دُنیاہَس منٛز مَزٕ کَرنہٕ آمٕتۍ کینٛہہ، اَسہِ چھِ یَتھ دُنیاہَس منٛز کُنہِ مقصد خٲطرٕ، وی ہیو اےٚ پٔرپَز. گۄڈنٮ۪تھٕے وَما خَلَقْتُ الْجِنَّ وَالْإِنسَ إِلَّا لِيَعْبُدُونَ، اللہ تعالیٰ فرماوان مےٚ ہسا بَنوو نہٕ جِن تہٕ اِنسان کینٛہہ، وَما خَلَقْتُ الْجِنَّ وَالْإِنسَ، مےٚ بَنٲے نہٕ جِن تہٕ اِنسان کینٛہہ، یہِ چھُ نیگیٹ کَران اللہ تعالیٰ، اللہ تعالیٰ چھُ یہِ نفیَس منٛز وَنان آی ڈِڈ ناٹ کِرٛییٹ جِن اینٛڈ اِنسان، اِلّا لِيَعْبُدُونَ، صرف اَمی خٲطرٕ زِ تِم کَرَن میٲنۍ عبادت. اَکھ گوٚو تہِ، دوٚیِم چیٖز، عبادت چھِنہٕ یُتُے یوت کینٛہہ زِ أسۍ پَرو نٮ۪ماز تہٕ کَران بَس ڈَن، اَسہِ ہَسا گٔے جَنتٕچ رٔسیٖد مِلیو اَسہِ، نو، اِٹٕس بِیانٛڈ دیٹ. یہِ کَتھ چھےٚ واتان، یہِ قرآن چھُ واتناوُن پوٗرٕ دُنیاہَس تانۍ. قرآن کی دعوت کو لے کر اُٹھو اور دُنیا پر چھا جاؤ، یہِ گژھِ سون یہِ اکھ اپروچ آسُن، اکھ مقصد آسُن زِ أسۍ چھِ یَتھ دُنیاہَس منٛز آمٕتۍ ایز خلیٖفہ، ہر کُنہِ پوٹینشلی وی آر آل خُلفاز ایٹ دَ اِنڈِوِجوَل لیول، أسۍ چھِ سٲری خلیٖفہ، اَسہِ پٮ۪ٹھ چھِ اکھ ذِمہٕ دٲری، أسۍ چھِ ییٚتنَس اللہ تعالیٰ سُنٛد رِپرٛزنٹیٹِو. اسی لیے تِم چیٖز، تِم احکام سَمجھنہٕ خٲطرٕ چھِ أسۍ قرآنُک مُطالعہ کَران. تہٕ الحمدُاللہ اَسہِ پٔرۍ اَم پارہ کٔر اَسہِ کَمپٕلیٖٹ الحمدُاللہ لاسٹ یِیَر، تہٕ مارٕچ یا اپریل پٮ۪ٹھ تُل اَسہِ یہِ سورہ بقرہ، اِنشاء اللہ تَمہِ پَتہٕ تہِ پَکو، یہِ تسلسل پَکہِ اِنشاء اللہ. اللہ تعالیٰ گژھِ زِندگٲنی تھاوُن، بیٚیہِ گژھِ اللہ تعالیٰ ہدایتَس پٮ۪ٹھ تھاوُن، بیٚیہِ گژھِ اللہ تعالیٰ پَنُن فضل تھاوُن شٲمِل حال، تہٕ تَمہِ پَتہٕ ہٮ۪کو أسۍ یِم سارے کامہِ کٔرِتھ اِنشاء اللہ. بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کَران زِ تُہۍ ٲسِو یہِ میٛانہِ خٲطرٕ دُعا کَران زِ اللہ تعالیٰ گژھِ اَتھ منٛز آسٲنی کَرُن، بیٚیہِ گژھِ تِم مواقع پٲدٕ کَرُن، بیٚیہِ گژھِ تِم مطلب تِم سُچویشَنٕز پٲدٕ کَرُن ییٚمہِ سۭتۍ اَسہِ یہِ قرآن سَمجھُن گژھِ آسان، بیٚیہِ اَمِچ تقدو، اَمِچ تدریٖج، اَمِچ تعلیٖم پھٲلاونہٕ خٲطرٕ گژھِ اَسہِ اللہ تعالیٰ ساتھ دیُن. تہٕ پٔتمہِ لَٹہِ پٔرۍ اَسہِ آیت نمبر 51 پٮ۪ٹھ آیت نمبر 57 تانٮ۪تھ، تہٕ بہٕ کَرٕ تھوڑا رِوایِنٛڈ. اللہ تعالیٰ چھُ فرماوان آیت نمبر 51، وَإِذْ وَعَدْنَا مُوسَى 40 لَيْلَةً ثُمَّ اتَّخَذْتُمُ الْعِجْلَ مِنْ بَعْدِهِ وَأَنْتُمْ ظَالِمُونَ. تُہۍ کٔرِو سا سُہ یاد، سُہ وقت کٔرِو یاد، تَتھ سُہ وقت کٔرِو، تَتھ وقتَس پٮ۪ٹھ کٔرِو غورو فِکر. وَ عَدنا موسیٰ، ییٚمہِ وِزِ اَسہِ حضرت موسیٰ علیہ صلاتُ وَسلامَس کوٚر وعدٕ، 40، سُہ بُلوو اَسہِ، اَسہِ کوٚر حضرت موسیٰ علیہ صلاتُ وَسلام اِنوایِٹ، اَسہِ دیُت تٔمِس دعوت زِ
تہٕ یہِ سا اَسہِ نِش کٔژَن کٔژَن دۄہَن خٲطرٕ، 40 ہَن دۄہَن خٲطرٕ، 40 دۄہ تہٕ رات، 40 لیلتن، مگر ثم اتخذتم العجلة، مگر تٔتھۍ دوران کیٛاہ کوٚروٕ تۄہہِ، تۄہہِ کوٚروٕن یہِ ووٚژھ گاوِ ہُنٛد بَچہِ بَنوُن پَنُن محبوٗب، ثم اتخذتم العجلة من بعده، تَمہِ پَتہٕ بَنوُن تۄہہِ یہِ گاوِ ہُنٛد بَچہِ یعنی ووٚژھ، یہِ بَنوُن تۄہہِ پَنُن معبوٗد، وَأَنتُم ظالِمون، تُہۍ بَنٲیوٕ پَتہٕ ظٲلِمِنو منٛز، تۄہہِ کوٚروٕ پَنٕنِس پانَس پٮ۪ٹھ ظُلم، تۄہہِ کوٚروٕ یہِ تۄہہِ کٔروٕ نافرمٲنی، ثم عفونا عنكم من بعد، تَمہِ پَتہٕ تہِ کٔر اَسہِ معاف، تَمہِ پَتہٕ تہِ کوٚر اَسہِ تۄہہِ معاف، من بعد تَمہِ پَتہٕ، ذَلِكَ لَعَلَّكُمْ مِن بَعْدِ ذَلِكَ لَعَلَّكُمْ تَشْكُرُونَ، تاکہِ تُہۍ بٔنِو شُکُر گُزار، شاید کہِ تُہۍ مَہ بٔنِو شُکُر گُزار، اَسہِ کٔر تۄہہِ، اللہ تعالیٰ چھُ ییٚتنَس رویَل سیگ کَران استعمال، اللہ تعالیٰ چھُنہٕ وَنان اَنا، یا ییٚتنَس چھُ اللہ تعالیٰ استعمال کَران رویَل سیگ، یعنی مطلب اِنٛگلِش پٲٹھۍ چھِ اَتھ وَنان وی، ہم نے، اَسہِ ہَسا کوٚروٕ تۄہہِ، یعنی بادشاہ چھُ یِتھَے پٲٹھی کَتھ کَران، ییٚمہِ وِزِ حقیٖقی بادشاہ چھُ کَتھ کَران سُہ چھُ کَران پَتہٕ یِتھَے پٲٹھی کَتھ، ثم عفونا عنكم من بعد ذلك لعلكم تشكرون، تاکہِ تُہۍ مَہ بٔنِو شُکُر گُزار، تُہۍ مَہ أنِو شُکُر بَجا، وَإِذْ آتَيْنَا مُوسَى الْكِتَابَ وَالْفُرْقَانَ لَعَلَّكُمْ تَهْتَدُونَ، بیٚیہِ سُہ وقت کٔرِو یاد ییٚمہِ ساتہٕ اَسہِ حضرت موسیٰ علیہ صلاتُ وَسلامَس دِژ کِتاب، سۄ کۄس کِتاب ٲس؟ تورات، وَالْفُرْقان، بیٚیہِ دیُت اَسہِ تٔمِس اَکھ فُرقان، یعنی فُرقان ووٚن مےٚ پٔتمہِ لَٹہِ زِ یُس غلطَس تہٕ صحیحَس منٛز چھُ کَران فرق، یُس حقَس تہٕ بٲطلَس منٛز چھُ کَران فرق، یُس أتھۍ منٛز یِمنٕے احکامَن منٛز، لَعَلَّكُمْ تَهْتَدُونَ، شاید کہِ تُہۍ مَہ بٔنِو ہدایت یافتہٕ، تُہۍ مَہ لٔبِو ہدایت، وَإِذْ قَالَ مُوسَى لِقَوْمِهِ يَا قَوْمِ إِنَّكُمْ ظَلَمْتُمْ أَنفُسَكُمْ بِاتِّخَاذِكُمُ الْعِجْلَ، بیٚیہِ سُہ وقت کٔرِو یاد ییٚمہِ وِزِ حضرت موسیٰ علیہ الصلوۃ والسلامن ووٚن پنٛنِس قومَس، یا قومِ اِنَّكُمْ ظَلَمْتُمْ أَنفُسَكُمْ، پٔزۍ پٲٹھۍ تۄہہِ کوٚروٕ پنٛنِس پانَس پٮ۪ٹھ ظُلم، بِاتِّخَاذِكُمُ الْعِجْلَ، کیٛازِ کوٚروٕ، کِتھ پٲٹھۍ کوٚروٕ ظُلم، ییٚمہِ وِزِ تۄہہِ پَنُن یہِ ؤژھ بَچہِ کوٚروُن پَنُن اِلہ قرار، ییٚمہِ وِزِ بَنووُن تۄہہِ پَنُن معبوٗد، فَتُوبُوا إِلَى بَارِئِكُمْ، بَس گٔژھِو پَنٕنِس مطلب واپَس گٔژھِو پَنٕنِس خٲلِقَس نِش، فَتُوبُوا إِلَى بَارِئِكُمْ، توبہٕ کٔرِو، واپَس گٔژھِو پَنٕنِس خٲلِقَس نِش، فَاقْتُلُوا أَنفُسَكُمْ، بیٚیہِ مٲرِو پَنُن پان، أمِس ووٚن مےٚ پٔتمہِ لَٹہِ زِ اَمیُک مطلب کیٛاہ گوٚو، اَمیُک مطلب گوٚو یِمو ہَسا یہِ شِرک کوٚر، یِمو یہِ شِرک کوٚر تِم مٲروُکھ، مطلب یِم تۄہہِ منٛز تِم لُکھ چھِ، اَتھ منٛز ٲسۍ زٕ گرُپ، مطلب زٕ ٹایپٕکۍ اِنسان ٲسۍ اَتھ منٛز، اَکھ اوس سُہ یِمو نہٕ شِرک کوٚر کینٛہہ، بیٛاکھ اوس سُہ یِمو اُکسٲو، یِمو پانہٕ کوٚر شِرک بیٚیہِ باقٕے اُکسٲیِکھ، وۄنۍ اوس یِمن حُکُم یِوان تُہۍ مٲروُکھ تِم یِمو شِرک کوٚر، ذَلِكُمْ خَيْرُ لَكُمْ عِنْدَ بَارِئِكُمْ، بَس اگر تۄہہِ پاے لَگیو یِہوے چھُ خٲر تُہنٛدِ خٲطرٕ، کِتھ پٲٹھۍ چھُ خٲر، عِنْدَ بَارِئِكُمْ، تُہنٛدِس پَروَردِگارَس، تُہنٛدِس خٲلِقَس نزدیٖک چھُ یہِ خٲر، فَتَابَ عَلَيْكُمْ، بَس تٔمۍ کوٚر پَتہٕ تُہُنٛد توبہٕ قبوٗل، اِنَّهُ هُوَ التَّوَّابُ الرَّحِيمُ، بَتَحْقیٖق سُہ چھُ سُے یُس تَواب چھُ، یُس توبہٕ قبوٗل کَرَن وول چھُ، بیٚیہِ یُس رحیٖم چھُ، یُس رحمت بَرساوَن وول چھُ، پَتہٕ تَمہِ پَتہٕ اللہ تعالیٰ فرماوان، وَإِذْ قُلْتُمْ يَا مُوسَى لَن نُؤْمِنَ لَكَ حَتَّى نَرَى اللَّهَ جَهْرَةً فَأَخَذَتْكُمُ الصَّاعِقَةُ، بَس بیٚیہِ کٔرِو سُہ وقت یاد، قُلْتُمْ يَا مُوسَى، ییٚمہِ وِزِ تۄہہِ موسیٰ علیہ الصلوۃ والسلامَس ووٚن پنٛنِس پیغمبرَس ووٚن وٕ لَن نُؤْمِنَ حَتَّى، أسۍ مانو نہٕ توٚتانۍ کِہیٖنۍ، ییٚمہِ وِزِ حضرت موسیٰ علیہ الصلوۃ والسلامَن ووٚن نہ یِمَن یہِ چیٖز زِ تُہۍ مٲروُکھ تِم یِمو شِرک کوٚر، یِمو کیٛاہ ووٚن، ہے نہ سا أسۍ مانو نہٕ کینٛہہ، أسۍ کیٛازِ مانو، اَسہِ چھا پاے، اَسہِ چھا پاے أسۍ کیٛازِ مانو، وِل ناٹ اوبے، أسۍ مانو نہٕ یِمَن کَتھَن پٮ۪ٹھ کینٛہہ، اَتھ کَتھِ پٮ۪ٹھ مانو نہٕ أسۍ کینٛہہ، ژےٚ ووٚنُتھ اَسہِ مےٚ ہَسا چھُ واتان یہِ، بہٕ ہَسا چھُس خۄدایَس سۭتۍ کَتھ کَران، یوٚتانۍ نہٕ أسۍ پانہٕ بوزو، أتھۍ منٛزٕے چھِ وَنان حَتّٰی نَرَى اللّٰهَ جَہْرَتًا،
یوٚتانۍ نہٕ أسۍ پانہٕ وٕچھون سُہ ییٚمِس سۭتۍ ژٕ کَتھ چھُکھ کَران. اَسہِ کیٛاہ چھِ پَے ژٕ کَتہِ چھُکھ اَنان یہِ کَلام؟ اَسہِ چھا پَے؟ دوٚپ تُہۍ وٕچھو یہِ بنی اسرایل قوم کٕژ کِژھ ٲس. یِم ٲسۍ خطرناک, یِم ٲسۍ پیغمبرَس تہِ کَران کرٛاس کوسچن. یِم ٲسۍ وَنان تٔمِس یہِ کَپٲرۍ آو. یِم ٲسۍ وَنان پیغمبرَس یہِ کَپٲرۍ آو. یوٚتانۍ نہٕ أسۍ وٕچھون زِ یُس یہِ کلام چھُ یِوان یہِ ہسا چھُ تٔمسٕے پروردگار سُنٛد کلام ییٚمِس سۭتۍ ژٕ کَتھ چھُ کران, تیٚلی مانو أسۍ. پَتہٕ کیاہ وَنان اللہ تعالیٰ, فَأَخَذَتْ قُمُ الصَّاعِقَة, بَس رٔٹِو تُہۍ أکۍ ترٛٹہِ. اَتہِ نَس مطلب کٲشِر پٲٹھۍ وَنو اَتھ ترٛٹھ, ترٛٹھ یا کلاوُڈ بٔرسٹ یا اَکھ صاعقہ چھِ اَصلی وَنان أکِس بَجہِ آوازِ. اَمہِ سۭتۍ کیٛاہ گوٚو, وَأَنتُم تَنظُرُون, بَس روٗدِو تُہۍ وٕچھان. بیٚیہِ اَمہِ سۭتۍ کیٛاہ گوٚو پَتہٕ, یِم موٗدۍ سٲری, یِم موٗدۍ سٲری, دے وَر آل ڈیڈ. کیٛازِکہِ یِمو کٔر حُجت, مطلب یِمو کٔر لِمِٹ کرٛاس. یِم ٲسۍ وَنان اَسہِ مانو نہٕ توٚتام کِہیٖنۍ یوٚتام نہٕ اَسہِ وٕچھون سُہ. حالانکہِ تَمہِ وِزِ حضرت موسیٰ علیہ السلاتُ وَسلامَن ووٚن, رِکویسٹ کٔر, گُزٲرِش کٔر پنٛنِس رۄبَس سۭتۍ, یا باری تعالیٰ بہٕ وٕچھ ژٕ. اللہ تعالیٰ ووٚن أمِس, ہُہ ژٕ نہ ہٮ۪کَکھ نہٕ مےٚ وٕچھِتھ, مطلب ژےٚ چھی نہٕ تِم سُہ مادٕ چھُے نہٕ ژےٚ وٕنہِ کینٛہہ ییٚمہِ سۭتۍ ژٕ وٕچھَکھ. وۄنۍ چھُ اَنہِ سوال پٲدٕ گژھان, ہے جنتَس منٛز ہے چھُ اللہ تعالیٰ وعدٕ کَران بہٕ ہاو پَنُن دیٖدار, تَمہِ وِزِ کِتھ پٲٹھۍ وٕچھو أسۍ؟ اَنہِ چھُ اَکھ بوٚڑ جواب زِ یَتھ دُنیاہَس منٛز چھُنہٕ اَسہِ اللہ تعالیٰ ہَن تیٖژاہ قوت دِژمٕژ کینٛہہ, یَتھ دُنیاہَس منٛز چھِنہٕ اَسہِ اللہ تعالیٰ ہَن تیٖژاہ وُسعت دِژمٕژ کینٛہہ زِ أسۍ وٕچھون اللہ تعالیٰ. وی ڈونٛٹ ہیو دیٹ مَچ کیپیسِٹی. ہاں جنتَس منٛز چھُ, جنت اِز اے وَنڈَر لینٛڈ, سُہ چھُ اَکھ الگٕے دُنیا, سُہ چھُ اَکھ الگٕے الگٕے جہان, وہ الگ ایک جہان ہے. تَتہِ نَس مطلب تَتہِ نَس ہیٚکہِ کینٛہہ تہِ گٔژھِتھ. تَتہِ نَس چھُ اللہ تعالیٰ وعدٕ کَران سیوٚد, رسول پاک صلی اللہ علیہ وسلم چھُ فرماوان زِ یہِ تُہۍ ییٚژھِو تۄہہِ مِلیو برونٛٹھ کُن. وَٹ ایٚوَر یوٗ وِل لایِک, وَٹ ایٚوَر یوٗ وِل ڈِمانٛڈ, وَٹ ایٚوَر یوٗ وُڈ وانٛٹ, یوٗ وِل گیٹ اِٹ وِد اِن فرٛیکشَنٕز آف سیکَنٛڈٕز. مطلب تۄہہِ اگر اگر اَسہِ کُنہِ ساتہٕ فار ایٚگزامپٕل أسۍ دَپو ہے مٲشہِ ماز گژھِ آسُن یا کانٛہہ تہِ ماز گژھِ آسُن, یا یُس یہِ پٔرِندٕ وٕڑان چھُ أمۍ سُنٛد ماز گژھِ آسُن, یہِ یی نہٕ مٔرِتھ کینٛہہ, یہِ یی نہٕ ٹُکرٕ گٔژھِتھ کینٛہہ, یہِ یی ڈِشہِ منٛز بَنٲوِتھ. اِٹ وِل بی لایک اِٹ وِل بی پرٛزنٹِڈ ٹُو یوٗ اِن اَ ڈِش فارم. تَمی ساتہٕ أسۍ کیٛاہ چھِ, ییٚمہِ وِزِ أسۍ کۄکُر چھِ اَنان, تَتھ چھُ آسان گۄڈٕ یہِ ذَبح کَرُن, سُہ پَتہٕ تٔمِس یِم مطلب یہِ جَتھ کَڑٕنۍ, تَمہِ پَتہٕ یِم پیٖس پیٖس بَناوٕنۍ, تَمہِ پَتہٕ أمِس مطلب صاف صفٲیی کَرٕنۍ. نو نو نو, اِٹ وِل ناٹ ہیپن اِن جَنت. تۄہہِ گوٚوُ خیال, تۄہہِ گوٚوُ شوق زِ یہِ پٔرِندٕ کھٮ۪مَن بہٕ, تۄہہِ واتیو پلیٹَس پٮ۪ٹھ یہِ ڈِش منٛز سیوٚد, یہِ مِلٲوِتھ سیوٚد. تَنہٕ چھُنہٕ تۄہہِ تَنہٕ آسہِ نہٕ پَتہٕ پیارُن کینٛہہ, ہے وۄنۍ کوٗتاہ ٹایم لَگہِ. یِتھ پٲٹھۍ أسۍ گَرِ چھِ وَنان, مٔمی ژیرَے گوٚو اَتے, یہِ وۄنۍ کَر تۄہہِ جلدی, وۄنۍ دِتُو یِہوٚے گَردَنۍ گَنڈٕے دِتُو وۄنۍ, رایٹ؟ سو تَتہِ جَنتَس منٛز چھُنہٕ یہِ کینٛہہ. اسی لیے جَنتَس منٛز چھُ اللہ تعالیٰ دی تٔمِس پَنُن دیٖدار, بیٚیہِ تَمہِ وِزِ بَنٲیِو تِم مواقعہ اللہ تعالیٰ. ییٚتہِ چھُنہٕ سُہ, ییٚتہِ چھِنہٕ تِم مواقعہ کینٛہہ, ییٚتہِ چھِنہٕ تِم کیپیسِٹیٖز کینٛہہ, ییٚتہِ چھِنہٕ سۄ وُسعت اَسہِ کینٛہہ, رایٹ؟ یَس. تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان, ثُمَّ بَعَثْنَاكُم مِن بَعْدِ مَوْتِكُم, بَس کٔرِو اَسہِ تُہۍ پٲدٕ, اَسہِ کٔرِو تُہۍ بیٚیہِ پٲدٕ. وی ریزڈ یوٗ اَگین, أسۍ کٔرِو تُہۍ بیٚیہِ پٲدٕ. ثُمَّ بَعَثْنَاكُم مِن بَعْدِ مَوْتِكُم, ییٚمہِ وِزِ تُہۍ موٗدمٕتۍ ٲسِو اَسہِ تُلِو تُہۍ بیٚیہِ واپَس تھوٚد. تُہۍ ٲسِو بے جان, تۄہہِ ٲسوٕ نہٕ جانٕے, کیٛازِکہِ ہُمہِ صاعقہ سۭتۍ, ہُمہِ بَجہِ آوازِ سۭتۍ ٲسِو تُہۍ موٗدمٕتۍ. تۄہہِ کوٚروُ نہ یہِ مطلب جدوجہد کٔرٕو تۄہہِ, مطلب ہے نَسا اَسہِ چھُ وٕچھُن, اَسہِ مطلب وی میڈ یوٗ ڈاے اینڈ دین وی ریز ٹوٗ اگین, اَسہِ کٔرِو تُہۍ بیٚیہِ پٲدٕ. ثُمَّ بَعَثْنَاكُم مِن بَعْدِ مَوْتِكُم لَعَلَّكُم تَشْكُرُونَ,
طيب شو ينس كاش ينس كم الفاظ شيوان ينس شيوان بج من آية مس لعلكم تشكرون أشكروا تي أشكروا تي ماف يتي بج من يتي غناه كرو تي كرون يشير كرو تي أشكروا تي ماف تاكي تي بني شكر غزار بي أشدت تي تورات لعلكم تحتدون تاكي تي مليو حدايت تي بني بي حدايت يافت تام بج بي ألف لفرمان لعلكم تشكرون تاكي شاید تُہۍ ما بنیو شکر گزار تُہۍ ما کٔرِو شکر پنٛنِس رۄبہٕ سُنٛد مگر بنی اسرٲیلٕچ تٲریٖخ ییٚلہِ پران چھِ أسۍ ییٚلہِ وٕچھان چھِ أسۍ قرآنَس منٛز یا باقیَن کِتابَن منٛز اَتہِ چھُ اَسہِ اَکھ نیگیٹِو پِکچَر مِلان یِہٕنٛز تِم ٲسۍ خطرناک پٲٹھۍ وٕنکیٚنَس تہِ تُہۍ وٕچھِو وٕنکیٚنَس کیٛاہ چھُ فلسطیٖنَس منٛز گژھان یِم چھِ سیوٚد کَتراوان تِمَن بیٚیہِ مطلب یِم چھِ وَنان ہے اَسہِ پٮ۪ٹھ ہَسا چھُ فرض یِم مُسلمان یِم یِم مارٕنۍ بیٚیہِ باقٕے دے آر لایک جَنٹایلٕز مطلب اِنسان نُما مانسٹر یِم چھِنہٕ یِم مطلب وَننہٕ زٕ پونٛسہٕ تہِ کِہیٖنۍ نہٕ تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان وَظَلَّلْنَا عَلَيْكُمُ الْغَمَامَ وَأَنزَلْنَا عَلَيْكُم مَنَّ وَالسَّلْوَى ییٚمہِ وِزِ یِم اگر تۄہہِ یاد آسہِ فِرعون اوس یِمن پٔتھۍ کِنۍ لشکر ہیٚتھ پوٗرٕ حکوٗمت ہیٚتھ یِم کٔمۍ سۭتۍ ٲسۍ حضرت موسیٰ علیہ الصلوۃ والسلامس سۭتۍ اَتہِ آو نہٕ وۄنۍ یہِ سمندر بٕتھِ اَتہِ کوٚڑ اللہ تعالیٰ ہن وَتھ یِہنٛدِ خٲطرٕ کوٚر اللہ تعالیٰ ہن یہِ فِرعون بیٚیہِ أمۍ سٕنٛز سورُے بادشاہتی بیٚیہِ سٲرٕے أمۍ سٕنٛز لشکر یہِ ختم غرق کوٚر اللہ تعالیٰ ہن وۄنۍ چھِ یِم پَکان وۄنۍ چھِ یِم ٹرٛاوٕل کران یِم درٛایہِ تَتہِ مِصرٕ منٛز درٛایہِ یِم کَتہِ مِصرٕ منٛز درٛایہِ یِم اللہ تعالیٰ ہن ہیوٚت نہٕ ییٚتنَس مِصرُک ناو کینٛہہ اللہ تعالیٰ ہن ہیوٚت نہٕ ییٚتنَس باقٕیَن جایَن ہُنٛد تہِ ناو کینٛہہ کیازِ کیازِ کہِ یِم یِم یہوٗد چھِنہ یِم وٕنکیٚنَس تہِ چھِ اگر یِمن تُہۍ اکھ اِوینٛٹ ؤنِو نہ اکھ اِوینٛٹ یِم وَنو تۄہہِ سٲرٕے دٔلیٖل یِم وَننو تۄہہِ پوٗرٕ پَنٕنۍ کارنامہٕ پَنٕنٮ۪ن اَسلافَن ہِنٛدۍ کارنامہٕ وَنَن تِم ہاں اَسہِ ہَسا کوٚر یِتھ پٲٹھۍ اَسہِ ہَسا مٲرۍ ییٖتیٛاہ پیغمبر اَسہِ ہَسا کوٚر یِتھ پٲٹھۍ اَسہِ ہَسا کوٚر یِتھ پٲٹھۍ بیٚیہِ یِمَن چھِ سٲرٕے پاے سٲنۍ ہِسٹرٛی کیٛاہ چھِ یہِ نہ چھُنہٕ اللہ تعالیٰ ڈیلِبریٹلی اِستعمال کَران یِم لوکیشنہٕ کینٛہہ نہ چھُ ڈیٹ کَران اِستعمال اَدَروایز تُہۍ وٕچھِو کانٛہہ تہِ ہِسٹرٛی بُک تُلِو تُہۍ تَتھ منٛز چھِ آسان ڈیٹ مگر ییٚتہِ نہٕ چھُنہٕ سُہ غرض کینٛہہ ییٚتہِ چھُنہٕ ڈیٹ اَسہِ جمع کَرٕنۍ دِس قرآن اِز ناٹ اےٚ ہِسٹرٛی بُک ییٚتہِ أسۍ پَتہٕ ڈیٹ کَرو جمع لگ بگ تَتھ صٔدی منٛز ہَسا اوس یِتھ پٲٹھۍ گوٚمُت پَتہٕ ہَسا ٲسۍ ییٖتیٛاہ نَفر پَتہٕ ہَسا ٲسۍ ییٖتیٛاہ نَفر نو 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 پَتہٕ ہَسا گٔے تِم ییٚمہِ جایہِ پٮ۪ٹھ ہُتھ جایہِ ہُتھ جایہِ پٮ۪ٹھ ہُتھ جایہِ پَتہٕ تَمِکۍ تِہِنٛدۍ ناو تہِ نو اللہ تعالیٰ چھُ تِم ریرلی اِستعمال کَران قرآن شریٖفَس منٛز کیٛازِ دے آر ناٹ اِمپاٹَنٛٹ بیٚیہِ چھَنہٕ ہِسٹرٛی کِتاب کینٛہہ ہِسٹرٛی کِتاب چھَنہٕ کینٛہہ ییٚلہِ اَسہِ پَتہٕ اللہ تعالیٰ دِی اَسہِ ہِسٹرٛی ہُنٛد سبق اللہ تعالیٰ چھُ فرماوان ییٚمہِ وِزِ یِم پَکان مہ ٲسۍ ہیٚرِ کِنۍ کیٛاہ چھُ ہیٚرِ کِنۍ چھُ آسمان اَتھ پٮ۪ٹھ چھُ یہِ آفتاب تہِ آفتاب کیٛاہ چھُ آفتاب چھُ خطرناک آفتاب چھُ مطلب تیزَر ہاوان پَنُن کُنہِ ساتہٕ تاپھ ییٚلہِ آسان چھُ تَمی ووٚن اللہ تعالیٰ ہَن وَظَلَّلْنَا عَلَيْكُمُ الْغَمَامَ بیٚیہِ ہَسا دِژ اَسہِ تۄہہِ یہِ شہجار دِتوٕ اَسہِ تۄہہِ وَظَلَّلْنَا اَسہِ ہَسا دیُت تۄہہِ شہجار عَلَيْكُمُ الْغَمَامَ کِتھ پٲٹھۍ دِتوٕ اَسہِ شہجار غَمامہ چھُ ییٚتنَس آمُت یہِ سِنٛگیوٗلَر غَمامہ چھُ پٕلوٗرَل کَمیُک غَمامَتُن یہِ کَمیُک پٕلوٗرَل چھُ غَمامَتُن غَمامَتُن گٔے تِم تِم کلاوُڈس کیٛاہ چھِ وَنان تِم اوٚبٕرۍ تِم اوٚبُر چھُنہ آسان یہِ آسمانَس پٮ۪ٹھ تِم اوٚبُر یُس فرٛینٛڈلی چھُ آسان ییٚمہِ سۭتۍ یہِ مطلب تُرُن ہوا چھُ یِوان مطلب ہُہ شہجار ہیوٗ کٲشِر پٲٹھۍ وَنو تَتھ یِمو اوٚبرو سۭتۍ شہجار چھُ واتان تَمہِ سۭتۍ چھُنہٕ روٗد پیٚوان کینٛہہ مگر تِمو سۭتۍ چھُ شہجار واتان وَظَلَّلْنَا عَلَيْكُمُ الْغَمَامَ
اسہِ ہسا دیُت تۄہہِ شہجار یِمو اوٚبرو سۭتۍ، یِم ٲسۍ نا پَکان اَتہِ، گوٚو اللہ تعالیٰ ہن کوٚر اَتنَس اِنتظام کیاہ، یِہنٛدِ چھتُک تہِ کوٚر اللہ تعالیٰ ہن استعمال یہِ اِنتظام اَمیُک. ٹھیٖک، چھت بَنیو. اگر تۄہہِ یاد آسیو ماسلو چھُنہ ماسلو، ابراہیم ماسلو، تٔمۍ چھِ کیٚنٛہہ نیٖڈٕس ؤنمٕتۍ، مطلب دَ بیسِک نیٖڈٕس، تَتھ منٛز چھُ سُہ وَنان ہے شَلٹَر ہسا چھُ اَکھ نیٖڈ، کھٮ۪ن چٮ۪ن ہسا چھُ اَکھ نیٖڈ، اَکھ ضروٗرت، رایٹ، ییٚمہِ سۭتۍ اِنسان سٔروایِو چھُ ہٮ۪کان کٔرِتھ. اللہ تعالیٰ کیٛاہ چھُ وَنان، وَزَلَنَا عَلَيْكُمُ الْغَمَامَ وَأَنزَلْنَا عَلَيْكُمُ الْمَنَّ وَالسَّلْوَى، بیٚیہِ ہسا کوٚر اَسہِ نٲزِل، اَسہِ کوٚر نٲزِل، وَأَنزَلْنَا، اَسہِ ترٛوو، اَسہِ کوٚر نٲزِل، عَلَيْكُم، تۄہہِ پٮ۪ٹھ کوٚر اَسہِ نٲزِل، تۄہہِ پٮ۪ٹھ کوٚر اَسہِ نٲزِل، الْمَنَّ وَالسَّلْوَى، اَسہِ کوٚر نٲزِل مَن تہٕ بیٚیہِ سَلوَى. مےٚ بہٕ اوسُس تۄہہِ پٔتمہِ لَٹی وَنان یہِ ہسا چھِ سۄ قوم یِمن آسمٲنۍ پٮ۪ٹھ اوس کھٮ۪ن واتان، یہِ چھِ سۄ قوم. تُہۍ وٕچھِو اللہ تعالیٰ کوٗتاہ عنایت چھُ یِمن پٮ۪ٹھ، مطلب کوٗتاہ اَتھ کیاہ وَنو، مطلب گرویدا گوٚمُت یِمن پٮ۪ٹھ زِ یِمن چھُ آسمٲنۍ پٮ۪ٹھٕے کھٮ۪ن واتان، یِمن چھُ آسمٲنۍ پٮ۪ٹھ کھٮ۪ن واتان. وَأَنزَلْنَا عَلَيْكُمُ الْمَنَّ وَالسَّلْوَى، من کَتھ چھِ وَنان، اللہ تعالیٰ چھُ وَنان مےٚ ہسا کوٚرمو تۄہہِ نٲزِل تُہنٛدِ خٲطرٕ کھٮ۪ن، کھٮ۪نَس منٛز کیاہ دیُتمو تۄہہِ، مَن تہٕ بیٚیہِ سَلوا. أسۍ چھِنا کُنہِ وِزِ پَتہٕ جوکَس منٛز وَنان، مطلب اگر نہٕ کانٛہہ یَژھان چھُ کٲم کَرُن تٔمِس چھِ أسۍ پَتہٕ وَنان ژےٚ ما اللہ تعالیٰ دِی نہٕ ژےٚ مَن تہٕ سَلوا کیٚنٛہہ، ژےٚ چھُے نٮ۪بر نیرُن، ژےٚ چھِ کٲم کَرٕنۍ. مَن کَتھ چھِ وَنان، مَن چھِ وَنان المَن، کَتھ چھِ وَنان، اَتھ چھِ وَنان اِنٛگلِش پٲٹھۍ گرٛین، یعنے اَکھ دانہٕ. ییٚمہِ وِزِ تِم یِم کیاہ ٲسۍ کران تَمہِ سۭتۍ، ییٚمہِ وِزِ سُہ مَن اوس وَسان آسمانہٕ پٮ۪ٹھ، یِم ٲسۍ تَمہِ سۭتۍ بَناوان یہِ یہِ اوٹ، بیٚیہِ ٲسۍ تَمہِ سۭتۍ بَناوان یِم برٛیڈ. ٹھیٖک چھا، اَمہِ سۭتۍ کیاہ اوس یِمن مِلان، یِمن اوس اَمہِ سۭتۍ مِلان کاربوہایڈریٹٕس، رایٹ، یِمن اوس اَمہِ سۭتۍ مِلان کیاہ، کاربوہایڈریٹٕس، کَمہِ سۭتۍ، مَن، مَن. تَمہِ پَتہٕ سَلوا، سَلوا کَتھ چھِ وَنان، سَلوا چھِ وَنان تَتھ پٔرِندَس، تَتھ بٲڈَس یُس نہٕ اورٕ یورٕ ژَلہِ کیٚنٛہہ، یُس ایٖزِلی رَٹنہٕ یی، یُس آرام سان رَٹنہٕ یی، بیٚیہِ ییٚمِس نہٕ ٹایم لَگہِ یہِ رَننَس منٛز کیٚنٛہہ. کُنہِ وِزِ چھُنہٕ آسان کۄکُر خراب، کُنہِ وِزِ چھُ آسان ماز خراب، ماز چھُ آسان دوٚر، مطلب سانہِ ماجہِ بیٚنہِ چھِ کَران یہِ کُنہِ وِزِ شِکایت، ہے ماز چھُ دوٚر اوٚنمُت، کۄکُر چھُ، یہِ چھُ خبر کُس کۄکُر، خبر کیاہ چھُ تَتھ کۄکرَس کوٚرمُت، یہِ ماز چھُ دوٚر، اَتھ چھُنہٕ، یہِ چھُنہٕ اَتھ چھُنہٕ پاک، اَتھ دیُت اَسہِ واریاہ پاک، یہِ چھُنہٕ نَرمٲنی، رایٹ، سو یہِ کیاہ چھُ، اِٹٕس بِکاز آف دیٹ. مگر یِمن کیاہ اوس سَلوا، سَلوا گوٚو یہِ چھُ سُہ پٔرِندٕ یُس ایٖزِلی کیچ یی کَرُن، یُس ایٖزِلی رَٹنہٕ یی، تَمہِ پَتہٕ یُس ایٖزِلی رَننہٕ یی آرام سان، اَتھ منٛز چھَنہٕ یِمن یہِ شِدت تہِ کَرٕنۍ کیٚنٛہہ. ہُپٲرۍ کیاہ مِلیو یِمن، کاربوہایڈریٹٕس، ییٚمہِ سۭتۍ کیاہ مِلیو یِمن، پروٹیٖنٕز. اگر أسۍ اِنسانَس چھُنہ آسان سٔروایو کَرُن، دیٖز ٹوٗ تھِنٛگٕس آر ویری اِمپاٹَنٛٹ فار سٔروایوَل، مَن تہٕ بیٚیہِ سَلوا، یعنی کاربوہایڈریٹٕس بیٚیہِ پروٹیٖنٕز چھِ اِمپاٹَنٛٹ أکِس اِنسانَس خٲطرٕ سٔروایو کَرنہٕ. اللہ تعالیٰ ہن کیاہ دیُت، چھت دیُت اللہ تعالیٰ ہن، تَمہِ پَتہٕ کھٮ۪نُک سامان تہِ کوٚر اللہ تعالیٰ ہن، رایٹ، بیٚیہِ کیاہ، یِمن چھِنہٕ کٲم تہِ کَران کِہیٖنۍ، شہر کِنۍ وَسان کانٹِنیوسلی، اِٹ اِز کانٹِنیوس، شہر کِنۍ وَسان. تُہۍ وٕچھِو یہِ کۄس کٲم قوم ٲس، یَتھ پٮ۪ٹھ اللہ تعالیٰ ہن ییٖژاہ نعمژٕ برسایہِ، رایٹ. پَتہٕ کیاہ چھُ اللہ تعالیٰ فرماوان، کُلوٗ مِن طیبات ما رزقناکُم، بَس کھیٚیِو مِنَت طیبات، یُس اَسہِ یہِ پیور فوٗڈ دیُت تۄہہِ تَمہِ منٛز کھیٚیِو، ما رزقناکُم، یُس اَسہِ رِزِق دیُت تۄہہِ، تۄہہِ پٮ۪ٹھ کوٚر اَسہِ رِزِق یہِ پیور رِزِق عطا، اَمہِ منٛز کھیٚیِو، کیٚنٛہہ چھُنہٕ پَرواے، یُس اَسہِ دیُت تۄہہِ. وما ظلمونا ولكن كانوا انفسهم يظلمون، یِمن کیاہ ٲس راے، یِمن ٲس راے
اسہِ ہسا کوٚر یہِ ؤژھ بچہِ پنُن اسہِ پنُن معبوٗد، تہٕ اللہ تعالیٰ ہس کوٚر اسہِ یہِ سختی، اللہ تعالیٰ ہس اوٚن اسہِ، اللہ تعالیٰ اوٚن اسہِ دِکھ، اللہ تعالیٰ ہس کٔر اسہِ کمزوٗری نعوذ باللہ، اللہ تعالیٰ ستوو اسہِ نعوذ باللہ. مگر ییٚتہِ نہ چھُ اللہ تعالیٰ سیوٚد ونان وما ظلمونا، تۄہہِ کوٚروٕ نہٕ مےٚ پٮ۪ٹھ ظُلم کینٛہہ، یوٗ ڈِڈ ناٹ اوپریس می ایٹ آل. رسول پاک صلی اللہ علیہ وسلم چھُ فرماوان زِ اگر پوٗرٕ کٲینات، پوٗرٕ مخلوق أکسٕے جایہِ جمع گژھِ تہٕ اللہ تعالیٰ سٕنٛز عبادت کرِ، کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز عبادت کرِ، اللہ تعالیٰ سٕنٛدِ شانہِ منٛز گژھِ نہٕ رٕژ مطلب اِنچ کھۄتہٕ تہِ ایڈ کِہیٖنۍ نہٕ. نَتھِنٛگ وِل ایڈ ٹُو اللہز میجسٹی اینڈ کِنٛگڈَم کِہیٖنۍ. اگر پوٗرٕ اِنسٲنیت، پوٗرٕ مخلوٗق أکسٕے جایہِ جمع گژھِ، اللہ تعالیٰ سٕنٛز نافرمٲنی کرِ، اللہ تعالیٰ سٕنٛدِ شانہِ منٛز گژھِ نہٕ کِہیٖنۍ نہٕ کانٛہہ. اللہ تعالیٰ کیٛاہ چھُ وَنان؟ لَئِن شَکَرْتُمْ لَعَزِیدَنَّكُمْ، اگر تُہۍ شُکُر کٔرِو بہٕ کَرو اِنکرٛیٖز، آی وِل اِنکرٛیٖز یور فیوٲرٕس. مےٚ پٮ۪ٹھ گژھِ نہٕ کینٛہہ، مطلب أسۍ چھِنا کُنہِ ساتہٕ سَمجھان ہے بہٕ أسۍ چھِ نٮ۪ماز پَران بَس أسۍ چھِ اللہ تعالیٰ ہَس کانٛہہ فیوَر کَران. نو نو نو، وی آر ناٹ ڈوٗیِنٛگ اینی فیوَر ٹُو اللہ. مطلب یہِ گژھِ اَسہِ دٮ۪ماغ منٛز نیرُن، أسۍ حظ چھِ نٮ۪ماز پَران، أسۍ حظ چھِ وۄنۍ قۄران تہِ پَران، أسۍ حظ چھِ یہِ تہجُد تہِ پَران، وۄنۍ کیٛاہ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ أسۍ چھِنا کُنہِ وِزِ تھکان تہِ، أسۍ چھِ پَتہٕ مطلب اَکھ چھِ تھکان بیٚیہِ چھِ تھکان تہِ، ہے وۄنۍ ہے کوٚر یوٗتاہ، وۄنۍ ٲسۍ أسۍ راتَن تہِ وۄتھان، وۄنۍ کیٛاہ کَرو أسۍ؟ مگر اللہ تعالیٰ چھُ وَنان ییٚمِس وَما ظلموٗنا، تُہۍ چھِو نہٕ، اگر تۄہہِ یِم سٲری گۄناہ کٔرِو نا، تۄہہِ کوٚروٕ یہِ شِرک، مےٚ کوٚروٕ نہٕ تۄہہِ کِہیٖنۍ نہٕ، یوٗ ڈِڈنٛٹ ڈوٗ اٮ۪نِتھِنٛگ ٹُو مِی. وَما ظلموٗنا وَلٰکِن کانوٗ اَنفُسَہُم یَظلِمُوٗن، بٔلکہِ یِمو سُہ کوٚر، یِمو یہِ شِرک کوٚر تَمہِ ساتہٕ، تِمو کوٚر پنٛنِس پانَس پٮ۪ٹھ ظُلم، تِمو کوٚر پنٛنِس پانَس پٮ۪ٹھ ظُلم، تِمو کوٚر نہٕ اَسہِ پٮ۪ٹھ ظُلم کینٛہہ. اِسلیے یہِ مُغالطہٕ کٔرِو تُہۍ دٮ۪ماغ منٛز نٮ۪بر، تۄہہِ چھُو باسان ہے اَسہِ ہَسا کوٚر شِرک تہٕ اَسہِ مطلب اَسہِ ہَسا کوٚر خۄدا صٲبَس چھُنرو اَسہِ کینٛہہ، نعوذ باللہ. نو نو نو، نَتھِنٛگ، اللہ تعالیٰ سٕنٛدِ شانہِ منٛز گژھِ نہٕ کٕہٕنۍ تہِ کٔمی، یۄس کٔمی گژھِ سۄ گژھِ اَسہِ منٛز. کُنہِ وِزِ چھِنہ أسۍ وَنان زِ زِ ہے وۄنۍ کیٛاہ، اَکہِ لَٹہِ چھُ اَپُز بَنُن، اَکہِ لَٹہِ چھُ شراب چھوٚن، اَکہِ لَٹہِ چھُ یہِ کَرُن، بَس تَمہِ پَتہٕ کیٛاہ گژھِ؟ اللہ تعالیٰ کَرِ ما. مگر ڈوٗ وی نو وٮ۪ن وی آر گویِنٛگ ٹُو ڈاے؟ اَسہِ چھا پَے أسۍ کَر مَرو؟ یہِ چھُ سورُے قبضے قۄدرَتَس منٛز، قبضے باری تعالیٰ ہَس منٛز، تٔمۍ سٕنٛدِس قبضے قۄدرَتَس منٛز چھُ یہِ، أسۍ کَر مَرو؟ معنے کٔرۍ أسۍ گۄناہ کَران کَران مَرو، أسۍ کُس بُتھ دِمو اللہ تعالیٰ؟ اِسلیے أسۍ گژھو پنٛنِس پانَس سام ہیٚنۍ. تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان وَإِذْ قُلْنَا ادْخُلُوا هَٰذِهِ الْقَرْيَةَ فَقُولُوا مِنْهَا حَيْثُ شِئْتُمْ رَغَدًا وَادْخُلُوا الْبَابَ سُجَّدًا وَقُولُوا حِطَّةٌ نَغْفِرْ لَكُمْ خَطَايَاكُمْ وَسَنَزِيدُ الْمُحْسِنِينَ. بیٚیہِ یاد کٔرِو سُہ وقت، یاد کٔرِو سُہ وقت ییٚمہِ وِزِ اَسہِ ووٚن وَإِذْ قُلْنَا اَدْخُلُوا، وَإِذْ قُلْنَا اَدْخُلُوا، أژِو دٲخٕل گٔژھِو، وَإِذْ قُلْنَا اَدْخُلُوا هَٰذِهِ الْقَرْيَةَ، یَتھ شَہرَس منٛز أژِو، یُس تۄہہِ یہِ شَہر چھُو اَتھ منٛز أژِو، مطلب ییٚمہِ ساتہٕ یِم پَکان ٲسۍ اَتھ شَہرَس منٛز أژِو. مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے اللہ تعالیٰ چھُنہ ناو ہٮ۪وان کینٛہہ، اَنہِ چھِ کینٛہہ مُفسِرین وَنان زِ اَمیُک مطلب ہَسا گوٚو یہِ ہَسا چھُ جروٗسلم، یعنی یروٗشلم، یہِ ہَسا یُس ہَسا وٕنکیٚنَس یہِ یروٗشلم چھُ یہِ ہَسا چھُ سُے، مگر وَاللہُ عالم، اللہ تعالیٰ نوز بیٹر. وَإِذْ قُلْنَا ادْخُلُوا هَٰذِهِ الْقَرْيَةَ، یَتھ شَہرَس منٛز أژِو، فَقُولُوا مِنْهَا حَيْثُ شِئْتُمْ رَغَدًا، بَس یۄس اَمِچ پٲداوار چھےٚ اَتھ منٛز کھیٚیِو چیٚیِو، نٔژِو ہورٕ یور. یِم الفاظ آے اَسہِ پٔتمہِ لَٹہِ تہِ، ییٚلہِ أسۍ سورہ بقرہ چھِ أسۍ پَران، یِم الفاظ آے اَسہِ پٔتمہِ لَٹہِ، اگر تۄہہِ یاد آسیو
يم الفاظ آي اس كم ساتة يم ويزيس حضرت عادم عليه الصلاة والسلام ذكر اوسام يم زيس تم تهنز بارس مزيس بارس تم انت آمنا يبن كيا هاو تم انت آم يبن فقلوا منها حيث شئتم رغدا آمنا تم انت من نتب غور يور كيف شيء آرام سان مگر اخ کنڈیشن چھِ یتھ کُلِس نزدیٖک گٔژھو نہٕ کینٛہہ. یہِ کٔمۍ ساتہٕ وَننہٕ حضرت آدم علیہ الصلوۃ والسلامس رایٹ، بیٚیہِ سانہِ ماجہِ حضرت حوا علیہ الصلوۃ والسلام. وادخلوا الباب سجدا وقولوا بیٚیہِ أژِو دروازو کِنۍ سجدٕ کران کران. اینس مطلب گوٚو نہٕ یہِ کینٛہہ تۄہہِ چھُو سجدٕ کٔرِتھ اژُن، نو نو نو، امیُک مطلب گوٚو قلم نوٚمرٲوِتھ. کیازِ ییٚمہِ وِزِ أسۍ کُنہِ شہرس منٛز اَژو تَمہِ وِزِ اَژو پوٗرٕ ہیوٗملِٹی سان، ہمبٕل طٔریٖقس منٛز اَژو. یہِ نہٕ کینٛہہ بہٕ چھُس کُستانٮ۪تھ، ہاں بہٕ ہسا چھُس بادشاہ، بہٕ ہسا چھُس ہُہ، بہٕ ہسا چھُس حضرت موسیٰ علیہ السلام سُنٛد پیروکار، ہے مےٚ چھُ حق بنان، بہٕ اَژٕ، اَتھ منٛز چھُنہٕ پرواے کِہینۍ نہٕ، بہٕ اَژٕ، کینٛہہ چھُنہٕ پرواے. کِتھ پٲٹھۍ چھُ اَژُن؟ نرمی سان، انکسٲری سان. اگر تۄہہِ یاد آسہِ ییٚمہِ وِزِ فتحِ مکہ گوٚو، فتحِ مکہ گوٚو، تتھ منٛز گوٚو نہٕ کٕہٕنۍ تہِ خوٗن ریزی گٔے نہٕ تتھ منٛز. دیٹ واز دَ بِگیسٹ کانکویسٹ رایٹ. بیٚیہِ تتھ منٛز گوٚو نہٕ کٕہٕنۍ تہِ خوٗن ریزی گٔے نہٕ کِہیٖنۍ، کیازِ کہِ رسول پاک صلی اللہ علیہ وسلم ٲسۍ نہٕ کٕہٕنۍ تہِ خوٗن خرابہٕ یژھان کینٛہہ. تِمو کوٚر نہٕ یِمن اعلان کینٛہہ، بہٕ ہسا چھُو تۄہہِ یہِ کانکر کرنہِ آمُت، نو نو نو، ہی ڈِنٛٹ اِنفارم تِم، کیازِ کہِ رسول پاک صلی اللہ علیہ وسلم مطلب علماء چھِ وَنان زِ اگر رسول پاک صلی اللہ علیہ وسلم یہِ اِنفارم کَرِ ہا تِمن، تِمو کوٚر نہٕ ڈیلِبریٹلی اِنفارم تِمن کِہینۍ، کیازِ کہِ تِم گژھن تَیار، تِم گژھن جنگہٕ خٲطرٕ تَیار. رسول پاک صلی اللہ علیہ وسلم ژایہِ مکہس منٛز کِتھ پٲٹھۍ؟ اَن اِنفارم، تِمو کوٚر نہٕ کٲنٛسے اِنفارم، تِم ٲسۍ نا تَیار تَمہِ ساتہٕ، کیازِ کہِ رسول پاک صلی اللہ علیہ وسلم واز ناٹ دیر ٹُو فایٹ دِم، تِم ٲسۍ نہٕ یَژھان أسۍ کَرو فایٹ تِمن سۭتۍ رایٹ. بیٚیہِ کِتھ پٲٹھۍ ژایہِ تِم؟ سارِ مُبارک اوس تِمن بۄن، کَمن رسول پاک صلی اللہ علیہ وسلم سارِ مُبارک اوس تِمن بۄن، بیٚیہِ ٲسۍ تِم تسبیح کران تتھ منٛز اللہ تعالیٰ سٕنٛز مغفرت بیان کران، استغفر اللہ، سبحان اللہ. کٕم؟ رسول پاک صلی اللہ علیہ وسلم، فاتح. ییٚمہِ وِزِ تِم مکس منٛز ژایہِ تِم ژایہِ انکسٲری سان، ہیوٗملِٹی سان، نرمی سان ژایہِ تِم، اَدروایز ہی ہیڈ کانکٲرڈ دَ سِٹی. تِم کیٛاہ تِم ہٮ۪کن آرام سان أژِتھ کَلہٕ تھوٚد تٔمِس أژِتھ؟ نو نو نو، بَٹ ہی ڈِنٛٹ ڈوٗ دیٹ. تٔتھۍ پیرایَس منٛز چھُ یِمن یِوان وَننہٕ کیٛاہ؟ وَدخُلُ الباب سُجَّدَ، کَلہٕ نوٚمرٲوِتھ، پَنُن پَنُن اِنکِسٲری منٛز أژِو تُہۍ اَتھ یہِ شَہرَس منٛز دروازٕ کِنۍ رایٹ. وَقولوا حِطَّةٌ، بیٚیہِ کٔرِو تُہۍ اَکھ اَکھ کٔلمہٕ کٔرِو تُہۍ، اَکھ لفظ کٔرِو تُہۍ جٲری پَنٕنٮ۪ن زبانَن پٮ۪ٹھ. وَقولوا، بیٚیہِ ؤنِو حِطَّةٌ حِطَّةٌ، تُہۍ ؤنِو حِطَّةٌ حِطَّةٌ. حِطَّةٌ مطلب کیٛاہ گوٚو؟ فارگِونٮ۪س. حِطَّةٌ مغفرت، حِطَّةٌ مطلب گوٚو بخش دے، بخش دے رایٹ. بہٕ وَنہٕ تۄہہِ اَمہِ پَتہٕ یہِ اَمیُک مطلب کیٛاہ گوٚو. وَقولوا حِطَّةٌ نَغْفِرْ لَكُمْ خَطَايَاكُمْ، تاکہِ أسۍ کَرو تُہنٛدٮ۪ن گۄنہَن مغفرت. نَغْفِرْ لَكُمْ، تُہنٛدِ خٲطرٕ کَرو مغفرت، تُہنٛدٮ۪ن خطاہَن خطاياكُم. وَسَنَزیٖدُ الْمُحْسِنِین، أسۍ ہسا چھِ مُحسِنیٖنَن زیادٕ دِوان، یِم نیکی کَرَن وٲلۍ چھِ آسان تِمن چھِ أسۍ بَڑاوان، تِمن چھِ أسۍ زیادٕ دِوان رایٹ. یہِ لفظ کیٛاہ اوس؟ حِطَّتُن. یِمن اوس یُتُے یوت وَنُن حِطَّتُن حِطَّتُن، ییٚمہِ وِزِ یِم اَتھ شَہرَس منٛز اَژان یِمن کیٛاہ اوس وَنُن؟ حِطَّتُن حِطَّتُن، یعنی بخش دے، بخش دے، اَسہِ بخش. اَتھ چھُ علما چھِ وَنان زِ اَتھ ہسا چھِ زٕ مطلب، اَکھ گوٚو بخش دے، بخش دے، اَسہِ اَسہِ بخش سا. بیٛاکھ مطلب چھُ اَتھ یہِ زِ یِم ہسا یِم اَمِکۍ لُکھ چھِ، اَمہِ شَہرٕکۍ لُکھ چھِ، أسۍ ہسا کَرو تِمن سۭتۍ اَصٕل معاملہٕ، أسۍ ہسا کَرو تِمن سۭتۍ محبتُک معاملہٕ، درگُزرُک معاملہٕ کَرو أسۍ تِمن سۭتۍ، تِمن سَتاوو نہٕ أسۍ کینٛہہ، تِم سَتاووکھ نہٕ کینٛہہ، تِمن سۭتۍ کَرو أسۍ کیٛاہ؟ درگُزرُک معاملہٕ، محبتُک معاملہٕ. تَمی آو کیٛاہ؟ حِطَّتُن حِطَّتُن،
يعني تُي ونيو حتة حتة مگر يم تيش بلاي بني إسرائيل خطرناك يم جتيم يم پیغمبر سيس كروس كوشن کرن يم پیغمبر شهيد کرن يم جتيم بلاي مو كيف قول فبدل الذين ظلموا قولا غير الذي قيل لهم مو كيف قول فبدل الذين يمو بدلو يمو مزدراي تيم لوك تيمو لوكو بدلو بي پانيس پانس پر كروك ظلم كه بدلو قولا غير الذي قيل له يمو بدلو يلفظ حتتون يسايس بونموت اوس يمو بدلو يمو فبدل الذين ظلموا يمو بدلو تيمو لوكو يمو ظلم كور يعني ظلم غير نافرماني يمو پان پان تاريكي مصرو قولا غير الذي قيل لهم بأبنوك بدل كا بدل لفظ بونو رايت يمون بدل لفظ يمن كي وصفنون حتة حتة هاي ح ط ب ط دج ي ط ح حتة حتة رايت مغري مبدلو فأنزلنا على الذين ظلموا رجزا من السماء بما كانوا يفسقون بس تم قد حسا كور اس نازل ي ي فانزلنا على الذين ظلموا اس كور نازل تمن لوكان قد يمو ظلم او سكورمت رجزم من السماء اس حسا كور يمن قد عذاب نازل يمن قد كور اس عذاب نازل من السماء اسمان اسمان قد سماون مي قد ملتي سي سماش بناتا يس هيركن اس يس بوزني سماج ونان يحت يس نزديك آس يس چھت ہو آس رائٹ يس اس آسمان چھنا ونکنس آت چھونا سما رائٹ يس سنگولر بما من السماع بما كانوا يفسقون كازي كي تمو حسا کر نافرمانی تمو کیا کر نافرمانی کر تمو يمو کیا کر لفظس يمنو سوانون حتتون حتتون يا بيري تعالى بخش اس بخش اس بخش يمو كيف كور مگر مو بدلوس كيت پر يمو كيف هون حنتتون حنتتون يمتش بلاي يمو كيف هون حنتتون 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 مطلب گو اس دي بي ويت اس دي زاد زاد ويت ويت كيف هون دبليو اتش اي اي تي يعني يوس يم سيس تاچ وچ بناوان اس دي سو زاد اس دي ويت زاد اس دي زاد ويت حنتة حنتة ممون عايز زادة تمشي يمكن بلاي بس عايز زادة بي على فلان هو سيمون ممون حتة مغري ممون حنتة رايت بات كور على فلان يمن بيت يمو يظلم او سكور مت من لوكن بيت عذاب نازل علماء شي فرماوان زي كي علماء شي فرماوان زي أت منز ہسا مر یکدم اللہ تعالیٰ ہن ژوٚوُہ ساس نفر کۭتیاہ ژوٚوُہ ساس یِمو یہِ چیٖز کوٚر تِمو منٛز گٔے ژوٚوُہ ساس کینٛہہ مُفسریٖن چھِ لیکھان 7 ساس کینٛہہ مُفسریٖن چھِ وَنان زِ یُس ہسا یہِ عذاب اوس یہِ ہسا اوس ہیٚرِ پٮ۪ٹھٕے اللہ تعالیٰ ہن وول ہیٚرِ پٮ۪ٹھٕے عذاب تہٕ تَمہِ عذابہٕ سۭتۍ گٔے یِم یکدم 7 ساس قتل 7 ساس آیہِ مارنہٕ یِمے بنی اسرٲیلٕکۍ لُکھ بِما کانوٗ یفسقوٗن کیازِ کہِ یِم ہسا ٲسۍ نافرمٲنی کران تَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان وَإِذِ اسْتَسْقَى مُوسَى لِقَوْمِهِ یاد کٔرِو ییٚمہِ وِزِ حضرت موسیٰ علیہ الصلوۃ والسلامس ووٚن پنٕنۍ قومن کتھ خٲطرٕ آبس خٲطرٕ وایز اس تسقا آلریڈی کیاہ اوس یِمن اوس آلریڈی شیڈ مِلان چھت یہِ شہجار اوس یِمن مِلان تمہِ پتہٕ کیاہ مِلیو یِمن یِمن مِلیو منو سلوا کاربوہایڈریٹس تہِ پروٹیٖنز تہِ مِلے وۄنۍ کیاہ اوس یِمن بکار آب یِمو کوٚر فریاد کٔمِس پنٕنِس پیغمبرس اے موسیٰ علیہ الصلوۃ والسلام اسہِ یہِ پنٕنِس رۄبس ون تہٕ ژٕ اسہِ دِ آب ٹھیٖک چھا
يعني ويزي وإذا استسقى موسى لقومه يعني ويزي هسا موسى عليه الصلاة والسلام كور بني قوم خطر دعا كات خطر بس خطر فات كم هنا الله تلن فقل نضرب بعصاك الحجر الله تلن ون حضرت موسى عليه الصلاة والسلام زي سكار سي يسي عصا شوي جي كارس أميك كاشوتنا أبنا عصا مارو پنن آسا یس پن مطلب آسا مطلب گو اخ سٹک اخ لور یا یہ کر سا ژٕ زمینس مٹ یو سٹرائک اٹ وت آن دا لینڈ آن دا أرتھ رایٹ بیٚیہِ آسا کل حجر تمہِ پتہٕ کیاہ گوٚو تمہِ سۭتۍ کیاہ گوٚو فن فجرت من حسنتا عشرت عینا تمہِ سۭتۍ درٛاے اس سے بارا اسنتا عشرا امہِ سۭتۍ ہسا درٛاے باہ یِم چشمہٕ باہ چشمہٕ درٛایتھ باہ چشمہٕ کیازِ درٛایتھ اگر تۄہہِ یاد آسیو مےٚ ووٚن تۄہہِ پٔتمہِ لٹہِ زِ اتہِ ٲسۍ باہ قبیٖلہٕ اتہِ یہِ یُس یہِ یِمن ٲسۍ باہ قبیٖلہٕ باہ ٹرایبٕس ٲسۍ اتہِ اسرٲیلس منٛز کۭتیاہ باہ قبیٖلہٕ ٲسۍ اسہِ اتہِ ٹھیٖک چھا من حسنتا عشرت عینا امہِ منٛز ہسا درٛایہِ باہ یِم چشمہٕ بَہَن قبیٖلن خٲطرٕ قد علم كل اناس مشربهم بس ہر کٲنٛسہِ قبیٖلس طور فِکرِ زِ اسہِ ہسا چھُ مطلب تِمن گوٚو تِمن آو ذہنس منٛز زِ یہِ ہسا چھُ میون یہِ چشمہٕ بَہَن مطلب تُہۍ وٕچھِو تُہۍ کٔرِو اندازٕ اللہ تعالیٰ ہن کۭژاہ عنایت ٲس یِمن کٔرمٕژ آز چھُنہٕ تیوٗتاہ کینٛہہ آز چھُ اسہِ ٹیپ واٹر فیسلٹی آز چھُ اگر أسۍ باقین جاین تہِ گژھو تتہِ چھُ مطلب رَوان دَوان آب مگر یِمن اوس اللہ تعالیٰ دِوان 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 امہِ پتہٕ وٕچھو تُہۍ ییٚمہِ وِزِ أسۍ برونٛٹھ پَکو تمہِ پتہٕ وٕچھو تُہۍ یِہُنٛد زوال ییٚمہِ وِزِ یِم نافرمٲنی منٛز یہِ واریاہ بڑوتری کران تمہِ پتہٕ وٕچھو تُہۍ یِہُنٛد زوال ٹھیٖک چھا قد علم كل اناس مشربهم بس ہر کٲنٛسہِ قبیٖلس طور فِکرِ زِ میون گاٹھ کُس چھُ میون چشمُک گاٹھ کُس چھُ رایٹ تمہِ پتہٕ ووٚن اللہ تعالیٰ ہن کُلوٗ وشربوٗ رِزقِ اللہ کھیٚیِو بیٚیہِ چیٚیِو کھیٚیِو چیٚیِو مےٚ رِزقِ اللہ یُس اللہ تعالیٰ ہن کوٚر پٲدٕ رِزق یُس اللہ تعالیٰ ہن دِتُو تۄہہِ رِزق امہِ منٛز کٔرِو کیاہ یہِ کھیٚیِو چیٚیِو ولا تعثوا فی الارض مفسدین مگر زٔمیٖنَس منٛز مہٕ روٗزِو کینٛہہ کِتھ پٲٹھۍ نہ پھیٖرِو زٔمیٖنَس پٮ۪ٹھ فساد مہٕ مَچٲیِو زٔمیٖنَس پٮ۪ٹھ فساد مہٕ کٔرِو برپا زٔمیٖنَس پٮ۪ٹھ کینٛہہ وَلا تعثوا فی الارضِ مُفسِدیٖن زٔمیٖنَس منٛز مہٕ روٗزِو یِتھ پٲٹھۍ کینٛہہ زِ تۄہہِ چھُو فساد یوت پھٲلاوُن یہِ مہٕ کٔرِو فساد مہٕ پھٲلٲیِو پھٲلٲیِو یہِ زٔمیٖنَس منٛز ٹھیٖک چھا سوری زٔمیٖنَس منٛز مہٕ پھٔہلٲیِو فساد کینٛہہ مےٚ ووٚن تۄہہِ پٔتمہِ لَٹہِ زِ ییٚمہِ وِزِ ییٚمہِ وِزِ اللہ تعالیٰ ہن ووٚن نا یِمن پٔتمٮ۪ن آیتن منٛز تہِ کھیٚیِو چیٚیِو نٔژِو ہورٕ یور بیٚیہِ تُہۍ ؤنِو حِتتُن حِتتُن یعنے مغفرت بخش دے بخش دے اَسہِ بخش سا یا رۄبا یِتھے پٲٹھی اوس ییٚمہِ وِزِ حضرت آدم علیہ السلات والسلامَس بیٚیہِ سانہِ ماجہِ حضرت حوا علیہ السلات والسلامَس ٲس تِمن گٔے مِسٹیک اکھ تہٕ تمہِ پتہٕ کیاہ تمہِ پتہٕ ہیٚچھنو اللہ تعالیٰ نٕے حضرت آدم علیہ السلات والسلام زِ وَنُن کیاہ چھُے مےٚ ووٚن تۄہہِ پٔتمہِ لَٹہِ سُہ دُعا کیاہ چھُ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين ٹھیٖک چھا یعنی یا ربا سانہِ ربا اَسہِ کوٚر پَنٕنِس پانَس پٮ۪ٹھ ظُلُم رۄبَن ظلم نہ انفُسنا اَسہِ کوٚر پَنٕنِس پانَس پٮ۪ٹھ ظُلُم انفُسنا وۄنۍ لَم تغفر لنا وۄنۍ اگر نہٕ ژٕ معاف کَرَکھ وۄنۍ اگر نہٕ ژٕ مغفرت کَرَکھ وۄنۍ لَم رۄبَن ظلم نہ انفُسنا وۄنۍ لَم تغفر لنا وَتہٕ رحم نہ وۄنۍ اگر نہٕ ژٕ مغفرت کَرَکھ وۄنۍ اگر نہٕ ژٕ رحم کَرَکھ لنا کوٗن نہ مِن الخاسِریٖن أسۍ گژھو تیٚلہِ خٲسِریٖن منٛز شُمار یا اللہ اَسہِ کَر مغفرت یِتھے پٲٹھۍ تٔتھۍ پیرایَس منٛز اوس یِمن تہِ آمُت یِہوے وَننہٕ زِ تُہۍ ؤنِو سا اَسہِ بخش
مگر یمو کیٛاہ کوٚر ہنتتُن ہنتتُن مش چالو انسان رایٹ. تہٕ آز کرو أسۍ ییٚتی اینڈ تہٕ انشاء اللہ أسۍ سمکھو بیٚیہِ آتھوارِ دۄہ. اگر تۄہہِ منٛز آسہِ کینٛہہ سوال تُہۍ پرٛژھِو انشاء اللہ، بہٕ کرٕ کوٗشِش جواب دِنٕچ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.